اکھ مثال وٕچھِو تُہۍ وٕنۍ حافظ معصوم سٕنٛدۍ۔ عزیز جناب گوہر صٲب چھُ جامعہ بابریُک پیداوار، یہِ چھُ تَمہِ کُے فارغ تحصیل، جامعہ بابل علمہِ پٮ۪ٹھے گوٚو حوزہ علمِ قومس منٛز مزید تعلیٖم حٲصِل کرنہٕ باپتھ۔ یہِ چھُ چھِکی پٮ۪ٹھ یور آمُت، یہِ چھُ أمۍ کِس کامہِ چھِ کٔرمٕژ۔ معصوم کٔرٕن حافظ تیار۔ یہِ چھِ سانہِ باپتھ مثال، یہِ چھِ میانہِ باپتھ مثال، یہِ چھِ تُہنٛدِ باپتھ مثال۔ یِہوٚے جذبہٕ گژھِ اَسہِ منٛز تہِ پٲدٕ گژھُن۔ یہِ چھِ سِکھ تربیت گژھو أسۍ پننٮ۪ن گرن منٛز پننٮ۪ن بچن تہٕ بچین تہِ۔ اَمہِ کھۄتہٕ بٔڑ عبادت چھَنہٕ کٕہٕنۍ۔ انشاءاللہ ییٚلہِ أسۍ کوٗشِش کرو، ییٚلہِ أزکہِ حافظ معصوم نِش رٹن ایفیکشن، انشاءاللہ یُتھ معاشرٕ گژھِ تیار، یُتھ ماحول گژھِ تیار، یُتھ گرِ گژھِ تیار، یُس سانیو بُزرگو کوٗشِش کٔرمٕژ چھِ، تَتھ یی بیٚیہِ بہار، تَتھ گژھِ بیٚیہِ آرٲیِش۔ یہِ چھِ اَکھ مِثال سانہِ باپتھ۔ یِتھَے پٲٹھۍ چھُ حوزہ علم یا جامعہ باب العلم، ییٚمِچ بُنیاد واریاہ کالہٕ پٮ۪ٹھٕ سرکار آغا سید یوسف علی اللہ مقامہ، بیٚیہِ تسُنٛد دستِ راست پُشت پناہ سرکار آغا سید مصطفیٰ علی اللہ مقامہ ترٛٲو۔ یہِ چھُ تَمہِ کِنۍ آمتُے برٛونٛہہ کَنہِ چھُ۔ تَتھ دِژ واریاہ وُسعت۔ وٕنکیٚنَس چھِ واریاہ حافظ قرآن باب العلمس منٛز زیر تعلیم۔ 27 سپارو کھۄتہٕ تھوٚد تہٕ مۄکلوو تِمو حفظ کٔرِتھ۔ انشاءاللہ سُہ تہِ گژھِ اکھ نیٖو تیار، یِہوٚے فوجِ تمام علاقہٕ، سٲری سون علاقہٕ گرٕ گرٕ بنہِ اکھ اکھ حافظ۔ امہِ باپتھ چھِ نفری حوزہ علمیہ جامعہ باب العلم تیار کران۔ تٔتھۍ سلسلس منٛز چھُ قاری اعجاز حسین صوفی مکتب باب العلمُکُے طالب علم روٗدمُت، یُس وٕنکیٚنَس عالمی قرآنی مسابقس منٛز پوٗرٕ کشمیٖر باپتھ باعث فخر چھُ۔ تسٕنٛدِس خانوادس، مرحوٗم تسٕنٛدِس والدس بیٚیہِ تسٕنٛدٮ۪ن باین سۭتۍ پوٗرٕ کشمیٖر کٮ۪ن لُکن چھُس بہٕ اتھ سلسلس منٛز مبارک بٲدی پیش کران۔ سون ہونہار طالب علم چھُ عالمی قرآنی مقابلس منٛز شریک گژھان۔ پروردگارا، سٲنۍ جوان چھِ ازہر بلا۔ پروردگارا، یِم جوان کرتکھ زیور تعلیٖمہِ سۭتۍ آراستہٕ، کرتکھ عطا، کرتکھ پرنس منٛز بوٚڑ توفیق عطا۔ یِمنٕے الفاظن سۭتۍ چھُس بہٕ۔